السلام علیکم میری پیاری جنتا، آپ شانت رہیے، آپ کے پاس آیا ہے بہت بڑا مُشٹنڈا، مطلب ایکٹر۔ اسہِ آو یور پروگرام دِنہِ قٲدر۔ شیرا زامدا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کَتھ چھُکھ یِم بار بار یور اَنان؟ یِمو ییٚتہِ مکٲے تہِ کٔر کَمٕے ٹَروٕنۍ، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ ہے، تَلہٕ سا ژٕ کَر ژھۄپہٕ، مےٚ ووٚن نا چاچا، ژٕ کَر ژھۄپہٕ، ییٚلہِ نہٕ مےٚ تَگہِ، پَتہٕ چھُکھ ژٕ ییٚتہِ۔ نہ، ژےٚ وٲتی پٔتِم 20 ؤری تَگان۔ نتہٕ کَتہِ ہتا، وٕنۍ آو گٔے کٔژ تہٕ دُہۍ گٔے، ژھۄپہٕ کَر، مہربٲنی کَر، تَلہٕ ژھۄپہٕ کَر، مہ کھٲلِو جہل۔ یہِ کوٚروٕ تٔمِس اما میلے صٲبَس بِچٲرِس سٲنِس۔ تو مےٚ چھُ وَنُن یِژٕے ہَن، گُزٲرِش چھِ یِژٕے ہَن، پٔتمِس اِنٹروِوَس منٛز آیاو اَسہِ قٲدر MLA، یعنی اَم MLA سُنٛد بوے۔ تہٕ تٔمۍ کوٚر قٲدر MLA یَن اَم MLA واریاہ زیادٕ ٹرین، تہٕ آز آیہِ سۄ ٹرین اَسہِ نِش۔ ؤلِو، ٹرین صٲب، ٹرین صٲب۔ تِم تسلے ترٛاو لگے، اورٕ وَنہِ نہٕ کٕہٕنۍ کینٛہہ۔ سلام علیکم۔ وعلیکم تہِ کوٚرُے نہٕ کٲنٛسہِ۔ بس سا، گوٚو کھا خۄش؟ اَوَے موٗجوٗب آیاس ژےٚ بہٕ یور۔ وعلیکم، وعلیکم، بس، بس، شور نہٕ، شور نہٕ۔ چھُ زورے کتہِ وَن کرٛٮ۪کہٕ مایکہِ پٮ۪ٹھ۔ اورٕ نا کانٛہہ وعلیکم کرنٕے۔ سُہ چھُ گوٚمُت سُہ قٲدرٕ کھوٚرا، سُہ چھُ نہ، ژٕ وَن مےٚ اکھ کتھ، ژٕ کیٛاہ کرنہِ گٔیَکھ اوترٕ قٲدر MLA یَس نِش؟ تٔمۍ کٔر مےٚ بے عزتی۔ تَمیُک مقصد کیٛاہ گوٚو؟ اکھ کوٚرنکھ یوٗت ٹران، بیٚیہِ چھُکھ مےٚ کھسان۔ کَپٲرۍ کوٚرنکھ ٹران؟ کیٛاہ ٹران؟ سُہ نَے پانہٕ، تٔمِس ہے پانَس پَے کُنِچ۔ رَٹ مایِک۔ تُل سا رٔٹٕم۔ زہر باد۔ کیٛاہ حظ دِ اِنٹروِو۔ نیر، نیر، نیر ییٚتہِ، نیر، نیر۔ شانت روٗزیو، شانت روٗزیو۔ ناو ژٕ روز شانت، سٲری روزن شانت۔ بِہِو، بِہِو، بہٕ وَنہو کَتھ۔ یِتھ پٲٹھۍ تۄہہِ، وۄنۍ بیٚہہ ژھۄپہٕ کٔرِتھ۔ یِتھ پٲٹھۍ تۄہہِ، نہ، وۄنۍ کر ژھۄپہٕ۔ ؤنِو، ؤنِو۔ ژھۄپہٕ کر۔ ووٚنمُے نا ژھۄپہٕ کر۔ بہٕ ژَلہٕ، بہٕ دِمہٕ پانسٕے چوب۔ یِتھ پٲٹھۍ تۄہہِ پَے چھو، تُہۍ ٲسِو اوترٕ قٲدر MLA یَس برونٛٹھ کَنہِ بِہِتھ، تٔمۍ کٔر واریاہ میٲنۍ بے عزتی، تٔمۍ کٔر میٲنۍ برخِلٲفی۔ مگر تُہۍ ؤنۍ تو گۄڈٕ مےٚ اَکھ کَتھ، تُہۍ کیٛازِ گٔیاوٕ تور؟ نہ، تُہۍ ؤنِو مےٚ کرنہِ کیٛاہ گٔیاوٕ؟ ہتا ہو، مےٚ کُن بس کَتھ ہو، أسۍ نہ گٔے تور کینٛہہ۔ تیٚلہِ؟ ژےٚ اوسُے أمِس شبیٖرن آمُت، شبیٖر احمدن اوسُے ژےٚ اوٚنمُت چانہِ بدلہٕ۔ دوٚپُن تٔمِس پیٚیہِ، اَما MLA صٲبَس پیٚیہِ پٲزار، لَرِ پھِرِ پھِرِ۔ اَسہِ آسی نہ ییٚتی۔ کٔمِو دِژاے، کٔمِو، کٔمِو؟ ہتا قٲدرن ہو، قٲدرن۔ کرو، کرو۔ نہ، بہٕ خۄدا۔ کر ژھۄپہٕ۔ اچھا، ژھٕنِو وۄنۍ سٲرسٕے بلاے۔ ژھو شبیٖرا بیٚہہ ژٕ۔ وۄنۍ ژھٕنِو تُہۍ سٲرسٕے بلاے۔ وۄنۍ یَتھ یہِ گوٚو، تَتھ تہِ گوٚو۔ ژےٚ تہِ بلاے۔ میٛانہِ لٔگوٕ بلاے سٲری زٕ، ژھۄپہٕ کٔرِتھ دِیِو۔ بہٕ ژھٕنَے وٕنۍ کٔنۍ، بہٕ کَرَس وٕنۍ ختم۔ تو دوستو، ییٚمِس ییٚمِس نوکری ضروٗرت، سُہ تُلِن اَتھٕ تھوٚد۔ مےٚ تہِ دیٛاونٲوِس نوکری۔ کیٛاہ نوکری؟ نو، ژےٚ نوکری چھے۔ مگر اَتھ کیٛاہ بچہِ؟ ژےٚ مےٚ چاے چھُکھ دِوان ؤتھِو، بَنٲوِتھ، بَتہٕ چھُکھ دِوان۔ ؤتھِو۔ دَپَس ؤتھِو، نہ وَنُکھ تہِ، ؤتھِو، ؤتھِو۔ آ، یِمَن پھٕٹِس زنٛگ، یِم وۄتھن نہٕ کٕہٕنۍ، اَتھ کوٗتاہ تھوٚد، یوٗتاہ سٲری یِم نیٚبرِم وۄتھن۔ تاونَس سا گٔیاو مےٚ مٔشتٕے۔ کیٛاہ؟ یِمو سٲری موٚزوٗر۔ کیٛاہ موٚزوٗر؟ مطلب موزوٗر، موزوٗر۔ موزوٗر پارٹی۔ سٲری۔ اَدٕ بہٕ تہِ دَپان، مےٚ کَتہِ یِن ییٖتیٛاہ لُکھ باشن بوزنہِ، یِم چھِ موزوٗر نا، یِمَن اوس نہٕ ٹایم پاسٕے بیٚہتھ۔ اَدٕ کیٛاہ، یِمَن آو زنٛگَن دَگ، وۄنۍ بوزَن چٲنۍ تھَگ۔ اچھا، ٹھیٖک۔ بہٕ نیرَے۔ گوٚو اَمیُک مطلب، آز ہیٚکہِ نہٕ مےٚ اَتھٕ لٲگِتھ کانٛہہ، آز ہیٚکہٕ بہٕ لیٚکہٕ دَمٲلۍ تہِ دِتھ۔ تو لیٚکہٕ ہو دِکھ۔ دَپ، بہٕ نا دِمہٕ، بہٕ اوسُس مان ژٕ مثال کے طور پر وَنان، ایگزامپل، فار ایگزامپل۔ نہ، وَن برونٛٹھ کُن۔ This is an تو بہٕ دِمہو تۄہہِ گیس مٔٹ، بیٚیہِ دِمہو تُج۔ کیٛاہ دِکھ تو؟ مطلب ماچس، ماچس۔ بیٚیہِ دِمہو ماچس سۭتۍ، بیٚیہِ دِمہو گیس مٔٹ سۭتۍ۔ تہٕ وۄنۍ یُس چوٗلہٕ دِیو، مول چون۔ نو، چوٗلہٕ آسِوٕ تۄہہِ آلریڈی گرِ۔ کیٛازِ چھِو کران مےٚ بے عزتی؟ گۄڈٕ بوٗزِو کتھ، مہ کٔرِو فالتوٗ بکواس۔ تُہۍ ؤنۍ تو مےٚ گۄڈٕ اکھ کتھ، ؤنِو سا تُہۍ مےٚ، مےٚ کُس ترٛایہِ ووٹ؟ بہٕ ترٛاوَے نہٕ۔ کیٛازِ؟ تُہۍ کتھ گامس روزان؟ بہٕ روزان سوپور گامس۔ سوپور، آ، یہِ نہ، ژٕ چھُکھ آمُت پوٚژھ کس تہٕ دفعہ گژھ۔ ژٕ گوٚو ہور، ژٕ وَن آس پاس گام، نیر سا۔ ژٕ ژھٕنَے وۄنۍ مۄچھ۔ آس پاس۔ ییٚتہِ چھِنہ مےٚ رِشتہٕ دار بسان۔ مےٚ کیٛاہ رِشتہٕ دار کٕم چھِ؟ رِشتہٕ دار ناو، رِشتہٕ دار، رِشتہٕ دار۔ کٕم، مطلب کٕم؟ ہتو کٕم ییٚتہِ گامس منٛز کرُن۔ یتھ کیٛاہ ناو؟ مےٚ گوٚو مٔشتھٕے، شبرا۔ یتھو۔ نو سا گژھ پاے، بہٕ پانہٕ یِن مہمان۔ اچھا، وۄنۍ کیٛاہ تھاوو یتھ ناو تہِ ؤنِو، کُنہِ گامُک نفرا گٔژھِو تھوٚد ؤتھِو۔ تُلہٕ تھاو سُہ غفار گام ناو۔ غفار، ہاں، غفار پورہ۔ غفار پورہ۔ غفار پورہ، ؤتھِو سا غفار پورہ تھوٚد، اگر مےٚ غفار پورٕکۍ سٲری ترٛاوِ ووٹ، نا تُہُنٛدُے قسم چھُم، ساروی کھۄتہٕ أمیٖر بناوُن یِہوٚے گام۔ ساروی کھۄتہٕ أمیٖر۔ ہے، ساروی کھۄتہٕ یِم أمیٖر بنایکھ یِم۔ سوپور گامس کیٛاہ کرکھ؟ سوپور گامس دِمہٕ بہٕ نار، سُہ چھُ ترٛاوہے نہٕ ووٹ ووٹ کینٛہہ گژھ۔ نو مترا، سُہ چھُ تتہِ کِس MLA یس، بہٕ چھُس الگ MLA، مےٚ کیٛاہ تتھ سۭتۍ؟ تو MLA چھُ آسان کُنُے زوٚن، ؤژھ یہِ اوترٕ۔ کُنُے زوٚن نال چھا؟ مےٚ چھُ پٮ۪وان یِم دارِ کِنۍ، یِمو ژھٕنۍ وۄنۍ دٲرٕے اکھ کٔڑِتھ۔ نہ، یِم چھِ باورٕ گٔمٕتۍ۔ آ، یِم چھِ ان پڑھ محض، کُنُے زوٚن کتہِ آسہِ MLA، تتھ چھُ الگ۔ MLA چھُ آسان سٲرسٕے کُنُے۔ کُنُے چھُ آسان۔ مُلکس چھُ آسان کُنُے MLA۔ لٹا، سُہ چھُ آسان منسٹر یا بیٚیہِ کانٛہہ کُنُے۔ MLA ہتو۔ یِتھ پٲٹھۍ اوس سرپنچ آسان واریاہ۔ یِتھ پٲٹھۍ پنچ ونچ۔ ہتو، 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 تِم بلاے رٔٹۍ۔ ژٕ کر لگے بدل کینٛہہ کتھ، مہربٲنی کر۔ مےٚ ما منٛدچھان تو دوستو، مےٚ چھَنہٕ پَیی کُنِچ۔ بینا جی، بینا جی، زنانہ، مطلب بینا جی، بِہِو، بِہِو، بِہِو۔ ہتو آے ہو بہٕ۔ ہتو رُکو۔ مایِک کتہِ چھُ؟ اَن مایِک۔ ژٕ چھُکھ ہر ہمیشہِ اَڑِ لوٚکُے ترٛاوان۔ نو، یَتھ کَپٲرۍ چھِ وَنان؟ تو دوستو، بہٕ چھُسو تۄہہِ گُزٲرِش کران، ژھٕنُس بلاے أمِس ایم ایل اے یَس، تُہۍ ترٛٲیِو ووٹ مےٚ، بہٕ دِمو تۄہہِ اوٹ، مطلب تُہۍ ترٛٲیِو أمِس، بہٕ دیٛاوناوو تۄہہِ پانَے اوٹ، پانَے ووٹ۔ رَٹ ووٹ، رَٹ ووٹ۔ او، چپنہِ کھَر کوٚت چھُو والان؟ ہتو رَٹ بیٛاکھ ووٹ۔ ہتو گوٚوُ کیٛاہ، باورٕ چھُو گٔمٕتۍ؟ تُہۍ ترٛٲیِو مےٚ ووٹ، بہٕ دِمو تۄہہِ اوٹ، بہٕ کھیٛاوناوو تۄہہِ واریاہ مکاے ژۄچہِ۔ مکاے ژۄچہِ، مکاے ژۄچہِ۔ بہٕ درٛاس، بہٕ درٛاس، ووٹ ترٛٲیزیو، ووٹ ترٛٲیزیو۔